دِلہِ اندر یُس زن افسوسناک سانحہ سپُد، تمہِ پتہٕ یِم حالات و واقعات سپٕدۍ خاص کر کٲشرٮ۪ن لوٗکن سۭتۍ ہندوستان کٮ۪ن مُختٔلِف شہرن اندر، یتھ منٛز زن سٹوڈنٹ چھِ، یتھ منٛز زن کاروبٲرۍ چھِ، یتھ منٛز زن مٔزوٗر چھِ، یتھ منٛز زن باقٕے عام شہری چھِ، تِمن چھِ سٮ۪ٹھاہ خوف و ہراسٕکۍ چھِ تِم شِکار۔ واریاہن علاقن منٛز چھِ یِمن دھمکی یِوان دِنہٕ، تنگ چھِ کران۔ خاص کر ہماچل پردیشس منٛز تہِ آسیو تۄہہِ بوٗزمُت، باقین جاین ہُنٛد تہِ آسیو تۄہہِ بوٗزمُت کہِ مُختٔلِف یِم خبرٕ چھِ یِوان کہِ کٲشِر نوجوانن ہسا چھِ بِلا وجہ یِوان ٹارگیٹ بناونہٕ۔ أسۍ چھِ اتھ پٮ۪ٹھ سٲری پننہِ فکرُک اظہار کران، پننہِ تشویشُک اظہار کران، تہٕ حکوٗمتس تہٕ بیٚیہِ متعلقہ ادارن چھِ یہِ اپیل کران کہِ تِہنٛز چھِ یہِ ذمہٕ دٲری کہِ کٔشیٖرِ سۭتۍ تعلق تھاون وٲلۍ، چاہے سٹوڈنٹ آسن یا کاروبٲرۍ آسن، تِہُنٛد مال، تِہُنٛد جان، تَمِچ حفاظت چھِ ذمہٕ دٲری حکوٗمتٕچ۔ اس لیے یِم کرن یہِ پنٕنۍ ذمہٕ دٲری کرن یقینی تہٕ یِہنٛز یہِ حفاظتُک یُس زن مکمل بندوبست یی کرنہٕ، تِکیازِ واریاہن جاین چھُ چُن چُن کے واریاہ ہاؤسنگ کالونیز چھِ تِم، ییٚتہِ زن کٲشرٮ۪ن یِوان چھُ لسٹ بناونہٕ تہٕ امہِ پتہٕ چھِ تِم یِوان بِلا وجہ تنگ کرنہٕ۔ أسۍ چھِ حکوٗمتس ونان کہِ یہِ سلسلہٕ گژھِ بند یُن کرنہٕ۔